بسم اللہ الرحمن الرحیم۔ شیٚمہِ ٹاٹھیو بچو، أسۍ چھِ سبق پران وۄلُر۔ آز مُژرٲیِو تُہۍ کِتاب، پنٕنۍ کٲشِر کِتاب صفہٕ نمبر 59 پٮ۪ٹھ، تہٕ أسۍ کرو أزیُک سبق شروع۔ وۄلرس منٛزباگ چھُ اکھ سٮ۪ٹھاہ بوٚڑ ناگ وُزان، یتھ آز تہِ سٮ۪ٹھاہ زورٕ سان آبہٕ بُبر وۄتلان چھِ۔ اتھ چھِ بڑٕ ناگ ونان۔ وۄلرس منٛزباگ چھُ اکھ بوٚڑ بارٕ سُہ ناگ اکھ وُزان، تتھ چھِ ونان بڑٕ ناگ۔ تتہِ چھِ آز تہِ آبہٕ بُبرِ اسہِ نظرِ گژھان، درٛینٛٹھ گژھان۔ دپان بڑٕ ناگس چھِ مٔنٛزۍ مٔنٛزۍ تِتھۍ خطرناک آبہٕ لمبٕکۍ نیران زِ 1.5 کلومیٹر دوٗرِ پٮ۪ٹھ چھِ ناوِ پھاٹناوان۔ اتھ بڑٕ ناگس چھِ آز تہِ تِتھۍ آبہٕ لمبکھ نیران زِ اگر 1.5 کلومیٹر دوٗر ناو آسہِ تہٕ کُنہِ ساتہٕ چھِ یہِ تتھ تہِ پھاٹناوان پننیو لہرو سۭتۍ۔ بڑٕ ناگہٕ علاوٕ چھےٚ وۄلرٕکِس آبس وٮ۪تھ یعنی دٔریاے جہلم تہِ بٔرژر کران۔ امہِ علاوٕ چھُ اتھ بڑٕ ناگس ویٚتھِ ہُنٛد آب تہِ ہُرٮ۪ر کران۔ وٮ۪تھ چھےٚ اتھ سرس سۭتۍ سۄنہٕ وارِ ہٕنٛدِ بانہٕ ییٖر گامہٕ نِش رلان۔ یہِ دٔریاے جہلم چھُ اتھ سۄنہٕ وارِ کِس بانگیٖر گامس نِش رلان اتھ وۄلرٕکِس آبس سۭتۍ۔ بانہٕ ییٖر پٮ۪ٹھ چھِ اتھ درجن واد نالہٕ بنان۔ اتہِ بانہٕ ییٖر پٮ۪ٹھ چھِ اتھ واریاہ نالہٕ نٔوۍ نٔوۍ بنان، یِمن ییٖر چھِ ونان۔ یِمن سارنٕے نالن چھِ ییٖر ونان۔ یِمن ییٖرن چھِ بیوٚن بیوٚن ناو، چُنانچہ علاقٲیی سطحس پٮ۪ٹھ چھِ یِمن ییٖرن پنُن پنُن ناو، یِمن چھُ الگ الگ ناو۔ ویٚتھِ علاوٕ چھِ اتھ واریاہ پہٲڑی نالہٕ تہِ بٔرژر کران۔ اتھ چھِنہٕ دٔریاے جہلم یوت کینٛہہ، امہِ علاوٕ چھِ اتھ بیٚیہِ تہِ کینٛہہ نالہٕ رلان، ییٚمہِ سۭتۍ امیُک آب ہُران چھُ۔ یِمن نالن منٛز چھِ بنڈپوٗرِ اندٕ مدھومتی نالہٕ تہٕ أری نالہٕ، سوپور اندٕ نِنگلہِ نالہٕ تہٕ ہٲنز ویٖرِ نالہٕ قابلِ ذِکِر۔ یِمن نالن منٛز چھِ بنڈپوٗرِ سایڈٕ مدھومتی تہٕ أری نالہٕ، یِتھے پٲٹھۍ سوپور اندٕ نِنگلہِ نالہٕ تہٕ ہٲنز ویٖر نالہٕ۔ یِمو علاوٕ تہِ چھِ سونتہٕ کالہِ اتھ سۭتی واریاہ نالہٕ رلان، مگر یِہنٛز تیٚہہ چھےٚ ہردس منٛز ختم گژھان۔ سونتس منٛز ییٚلہِ آب ہُران چھُ، اتھ چھِ واریاہ نالہٕ بیٚیہِ تہِ رلان سۭتۍ، مگر ییٚلہِ ہرُد واتان چھُ، یِم نالہٕ چھِ، یِہُنٛد آب چھُ کم گژھان، لہذا چھِ امِچ تیٚہہ تہِ گژھان سٮ۪ٹھاہ کم۔ ہردٕ پتہٕ چھُ وۄلرس بڑٕ ناگ تہٕ ویٚتھِ سۭتی زُو زیتہٕ آسان۔ پتہٕ اگر اتھ وۄلرس کانٛہہ چیٖز آکسیجن فراہم کران چھُ پرماننٹلی، لگاتار تہٕ مسلسل اندازس منٛز، سُہ چھُ آسان صرف یِہوٚے، یا ویٚتھ، یا یتھ أسۍ کٔشیٖرِ ہُنٛد بوٚڑ بار دٔریاو، یتھ جہلم تہِ أسۍ ونان چھِ، امہِ کُے آب چھُ اتھ ہمیشہِ روزان سۭتۍ۔ ٹاٹھیو بچو، یہِ اوس أزیُک سبق۔ ٲسِن اجازت، پگاہ کرو بیٚیہِ مُلاقات۔ خدا حافظ۔